وۄنۍ اَن یوٗرۍ اَپٲری۔ بیٛاکھ تہِ چھُ، رٔٹِو تُہۍ، رٔٹِو۔ ووٚنوٕ تۄہہِ اَکھ کَتھ حظ کہِ بہٕ چھُس نہٕ کانٛہہ گورمٮ۪نٛٹ ایمپلاے کینٛہہ تہِ یا گورمٮ۪نٛٹ مُلٲزِم کٲشِر پٲٹھۍ وَنہٕ بہٕ تۄہہِ، ٹھیٖک چھا؟ بہٕ چھُس اَکھ social servant, social servant in the sense کہِ ہیوٗمینِٹی بیسَس پٮ۪ٹھ گژھو أسۍ أکِس سٕنٛز مدد کَرٕنۍ، ٹھیٖک چھا؟ تہٕ مےٚ چھِ اَکھ فاوُنٛڈیشَن چَلان پَنٕنۍ، یۄس مےٚ ریٖسٮ۪نٛٹلی چھِ اوپُن کٔرمٕژ، سُہ چھَنہٕ کانٛہہ بٔڑ کینٛہہ تہِ۔ ریٖسٮ۪نٛٹلی نوٚوُے اَکھ کھُلٲومٕژ اَکھ NGO اَکھ، یَتھ ناو چھُ برٛایٹ فیوٗچَر فاوُنٛڈیشَن کشمیٖر، تہٕ تَمیُک چھُس بہٕ چیئرمین حظ۔ تہٕ ریٖسٮ۪نٛٹلی وُچھ مےٚ آز صُبحنٕے وُچھ مےٚ کہِ ییٚمِچ اِنفارمیشَن میلے مےٚ آز صُبحٲے، تَتھ منٛز وُچھ مےٚ کہِ تُہۍ چھُو نہٕ فُڈ مٹیٖریل وغیرہ ایویلیبل کینٛہہ تہِ۔ مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے کہِ یہِ چھِ لۄکٕٹ اکھ NGO اکھ، اگر نہٕ أسۍ زیادٕ تہِ ہٮ۪کو کٔرِتھ، بٹ یُس یہِ بیسِک نیٖڈٕس چھِ، تِم ہٮ۪کو أسۍ تۄہہِ فُلفِل کٔرِتھ۔ ٹھیٖک چھا؟ تہٕ اتھ منٛز چھُ گۄڈٕنیُک چیٖز اکھ چھُ، یہِ چھُ نیچرل ڈِزاسٹر، اتھ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ، یہِ چھُ خۄداے سٕنٛدِ طرفہٕ۔ تہٕ البتہ دُعا ہٮ۪کو یہِ کٔرِتھ کہِ خۄداے ییٚتہِ برونٛٹھ کُن بچٲیِس، ٹھیٖک چھا؟ تہٕ بیٚیہِ چھِ اکھ یہِ سبق اکھ آسان، خۄداے سٕنٛدِ طرفہٕ آزمٲیش اکھ تہِ آسان،